اسلام علیکم ویلکم چھ تہن بی ایک پھر سان یتھ چنلہ پٮ۪ٹھ یتھ ناو چھ کُکنگ وِد اسما آز کرو أسۍ تۄہہِ سۭتۍ میگیج ریسِپی شیر امہِ خٲطرٕ نی اسہِ گنڈٕ زٕ گنڈٕ کرو أسۍ فاینلی چاپ گنڈٕ ییٚلہِ أسۍ اَصٕل پٲٹھۍ کَترٲے وۄنۍ ترٛاوو أسۍ رۄہَن گنڈٕ اَکھ یہِ تہِ کوٚر اَسہِ پرٛاپرلی چاپ اَمہِ مٔزیٖد کٔرۍ اَسہِ اَتھ ٹماٹر زٕ اٮ۪ڈ بیٚیہِ کٔرۍ اَسہِ مین مَرژٕوانٛگَن پانٛژھ ٹُہ شےٚ وۄنۍ ییٚلہِ اَسہِ سبزی چاپ کٔر پرٛاپرلی أسۍ کَرہون یہِ واش بیٚیہِ اَکہِ پھِرِ یَپٲرۍ نیوٗ اَسہِ دانَس پٮ۪ٹھ نی کَڑٲے اَتھ منٛز ترٛوو اَسہِ آبہٕ لیٖٹَر اَکھ آبَس ہیٚژٕن گرٛٮ۪کھ یِنہِ یَتھ سٹیجَس پٮ۪ٹھ کَرو أسۍ وۄنۍ اَتھ میگی پیکٮ۪ٹ اٮ۪ڈ میگی بَناونَس چھِ ہَتہٕ بٔدۍ طٔریٖقہٕ بہٕ چھَس پَنُن طٔریٖقہٕ تۄہہِ سۭتۍ شِیَر کَران ییٚتٮ۪ن کَرو أسۍ وۄنۍ اَتھ نُن چَمچہٕ اَکھ اٮ۪ڈ وۄنۍ تھاوو أسۍ اَتھ لِڈ ییٚتٮ۪س پانٛژھ ٹُہ شےٚ مِنَٹ بعد أسۍ کَرو اَتھ لِڈ اَن کَوَر تُہۍ ہیٚکِو وٕچھِتھ یۄس یہِ میگی چھِ یہِ چھِ سافٹ گٔمٕژ أسۍ کَرو اَتھ وۄنۍ یہِ آب ڈرٛین تہٕ أسۍ ترٛاوو اَتھ ہُنٛدُر آب یَپٲرۍ نی اَسہِ کَڑٲے بیٚیہِ کَڑٲے تھاوو أسۍ دانَس پٮ۪ٹھ أسۍ ترٛاوو اَتھ منٛز تیٖل اَسہِ کٔر اَتھ منٛز سبزی اٮ۪ڈ وۄنۍ ترٛاوو أسۍ اَتھ نُن چَمچہٕ اَکھ تھاوو أسۍ اَتھ بیٚیہِ ڈَکَن دِتھ ترٛےٚ ٹُہ ژور مِنَٹ بعد تُل اَسہِ اَتھ ڈَکَن تھوٚد تُہۍ ہیٚکِو وٕچھِتھ یۄس یہِ سبزی چھِ آلموسٹ چھَنہٕ یہِ ہیٚژمٕژ سافٹ گژھٕنۍ وۄنۍ ییٚلہِ سبزی ہیٚژٕن سافٹ گژھٕنۍ اَتھ ترٛاوو أسۍ لیٚدرِ چَمچہٕ اَکھ مَرژٕوانٛگَن چَمچہٕ اوٚڑ تِکیٛازِ اَتھ چھِ اَسہِ آلرٔڈی نیٖلۍ مَرژٕوانٛگَن ترٛٲمٕتۍ بیٚیہِ ترٛاوہوس دانہِ ؤلۍ پاوڈَر اَکھ چَمچہٕ وۄنۍ کَرو أسۍ یَتھ میگی اٮ۪ڈ یۄس اَسہِ ڈرٛین چھِ تٔمٕز کٔرِتھ میگی چھِ پرٛاپَرلی مِکٕس کَرٕنۍ یَتھ سبزی سۭتۍ یہِ چھِ مِکٕس مِکٕس کَرٕنۍ تِکیٛازِ اَتھ چھُنہٕ اَسہِ آب اٮ۪ڈ کَرُن کیٚنٛہہ وۄنۍ لاسٹَس پٮ۪ٹھ ترٛاوو أسۍ یَتھ میگی مَسالا رَلاوو بیٚیہِ تُہۍ ہیٚکِو وٕچھِتھ یۄس یہِ سٲنۍ میگی چھِ یہِ چھِ تیار بِلکُل یہِ چھِ ریڈی ٹُہ سٔرٕو ییٚتٮ۪ن نِمو أسۍ وۄنۍ دانہِ وَل اَسہِ کٔر سٔرٕو یہِ میگی تُہۍ ہیٚکِو وٕچھِتھ یۄس یہِ سٲنۍ میگی چھِ یہِ چھِ بِلکُل تیار ییٚتٮ۪ن نِمو أسۍ فرٛٮ۪ش مِنٛٹ لیٖوٕز یِم تہِ کَرو أسۍ اَتھ اٮ۪ڈ گارنِشِنٛگ خٲطرٕ تُہۍ ہیٚکِو وٕچھِتھ یۄس یہِ سٲنۍ میگی چھِ یۄس یہِ آز میگی مےٚ بَنٲو یہِ چھِ بِلکُل ریڈی